وٕنکیٚس چھُ لِلہٕ ہر فاینل میچ چلان، لرِبل 11 بیٚیہِ بڈگام۔ آز کرو أسۍ SHO صٲب سۭتۍ کتھ باتھ۔ یِم چھِ بھرپوٗر مدد کران نوجوانن سپورٹس خٲطرٕ، اصلہٕ خٲطرٕ۔ محترم SHO صٲب، تۄہہِ چھِ آز سٲری نوجوان گُزٲرِش، اپیل کران، لِلہٕ ہرٕے خاص کر، اَسہِ گوٚژھ یَتھ گرٛاوُنٛڈَس آسُن لایٹ سسٹم، یُتھ أسۍ نایٹَس تہِ کرکٹ گِنٛدہاو ییٚتہِ۔ یِمَن ووٚن اَسہِ SHO صٲب کیٛاہ ہیٚکہِ کٔرِتھ، دَپان نہ، یہِ ہیٚکہِ سٲنۍ آواز برونٛٹھ واتنٲیِتھ۔ اَسہِ گوٚژھ ییٚتہِ لاگُن یہِ لایٹ سسٹم یَتھ، بیٚیہِ کُرسی۔ اَسہِ ییٚتہِ ہسا یہِ نایٹَس تہِ سپورٹس آسان۔ سٲنۍ نوجوان چھِ وٕنکیٚس پَران تہِ چھِ تہٕ کرکٹ تہِ چھِ گِنٛدان۔ تہٕ کۭژاہ اُمید تھاوَن یِم نوجوان، یہِ کینٛہہ آواز واتہِ تُہٕنٛز برونٛٹھ کُن سرکارَس؟ جناب۔ السلام علیکم۔ وعلیکم السلام۔ یُس یہِ کاکپوریُک کرکٹ گرٛاوُنٛڈ چھُ، بہٕ چھُس پانہٕ آسان منٛزٕ منٛزٕ اَتھ بارَس منٛز، ییٚلہِ تہِ أسۍ یَپٲرۍ یِمو تہٕ بہٕ چھُس وٕچھان، یہِ چھُ بہتریٖن گرٛاوُنٛڈ۔ اَہَن حظ۔ میٛانہِ حِساب گژھِ یہِ کاکپورکٮ۪ن چھُ یہِ بوٚڑ مُبارک، پٔٹِکیوٗلَرلی، اِن پٔٹِکیوٗلَر وَنہٕ بہٕ، لِلہٕ ہارکٮ۪ن چھُ واریاہ بوٚڑ مُبارک یہِ۔ تِمَن چھُ ییٚتنَس اَکھ یہِ تیٖژاہ اَنمول چیٖز اَکھ، یُس واریاہ نایاب چھُ وٕنکیٚس۔ اَہَن حظ، اَہَن حظ۔ زمانَس منٛز کُنہِ جایہِ لَبنہٕ یِوان۔ تہٕ باقٕے روٗد سوال کہِ أسۍ کُس پارٹ ہٮ۪کو یَتھ منٛز کٔرِتھ، یِہِنٛدِ خٲطرٕ کُس رول کَرو أسۍ؟ یِم چھِ وَنان سٹیڈیمُک چھُ لایٹِنٛگ گٔژھ یِمَن آسٕنۍ یا باقٕے سیٖٹِنٛگ ایرینجمٮ۪نٛٹٕس گٔژھۍ یِمَن آسٕنۍ۔ اِن اَدَر وٲڈٕس، یِمَن گوٚژھ پرٛاپَر سُہ سٹیڈیَم آسُن، تہِ چھِ یِم ایٚکٕسپیکٹ کَران۔ تہٕ ڈایریکٹلی اگر أسۍ وٕچھو، یہِ چھُ ایڈمِنسٹریشنٕچ کٲم آسان۔ اَہَن حظ۔ سٲنۍ کٲم چھِ، أسۍ واتناوو تِمن تام یہِ کتھ واتناونس تہٕ بیٚیہِ اتھ کتھِ پٮ۪ٹھ زور دِنس، تاکہِ یہِ کٲم، یُس یِمن یِم خواب چھُ، یُس یِمن یِم، یہِ نا ییٚتیُک یہِ دٮ۪ماغس منٛز کہِ یہِ ہسا بناوو أسۍ، یُس یِمن یہِ شوق چھُ، یہِ کر گژھِ انشاءاللہ پوٗرٕ۔ بیٚیہِ کیٛاہ ڈِمانڈ یِم نوجوان کران؟ یِم چھِ دَپان پُلیٖس تہِ گوٚژھ ٹورنامٮ۪نٛٹ کَرُن، یِتھ کٔنۍ پُلیٖس کران اوس، 13 منٛز گوٚو، 24 منٛز گوٚو نہٕ کِہیٖنۍ جناب، پُلیٖس ذٔریعہٕ۔ 24 منٛز کوٚر اَسہِ پُلیٖس، ڈِسٹرکٹ پُلیٖس پُلوامہن چھُ پرٛوبلی، یوٚتام مےٚ یاد چھُ، والی بال ٹورنامٮ۪نٛٹ کوٚرمُت۔ اَہَن حظ۔ واریاہ، واریاہ اِوٮ۪نٛٹٕس، واریاہ، کیٛاہ چھِ اَتھ وَنان، اِوٮ۪نٛٹٕس گٔے آرگنایز یِمَن دوران ڈیوٗرِنٛگ یَتھ 2024 منٛز۔ حالانکہِ 2024 روٗد بِزی تہِ واریاہ، تۄہہِ چھُو پانَس اَہَن حظ، تہِ پَے۔ الیکشن۔ الیکشن زٕ گٔے فی الحال، انشاءاللہ اللہ تعالیٰ سٕنٛز مہربٲنی سۭتۍ، بیٚیہِ لُکو ہٕنٛزِ کاپریشنہِ سۭتۍ، تِم گٔے دۄنوَے ٹھیٖک پٲٹھۍ۔ تہٕ انشاءاللہ چھُ اُمیدوٲری یِوان ترٛیٚیِمِس الیکشنس تہِ۔ تہٕ وٕچھن کیٛاہ حال احکام، کِتھ پٲٹھۍ کیٛاہ کرن تِم، کر ڈیٹ دِن، کِتھ پٲٹھۍ آسہِ تہٕ۔ فی الحال گٔے تِم پوسٹ پون، تِم گژھن مٔیِس اپریلس جناب۔ کیٛاہ آسہِ، اَہَن حظ۔ مطلب، future will know itself، کیٛاہ چھُ، کیٛاہ نہٕ آسہِ۔ تہٕ البتہ بہٕ وَنہٕ یی کہِ مطلب ییٚلہِ تہِ کانٛہہ کُنہِ تہِ جایہِ، کُنہِ تہِ قٕسمُک سپورٹسُک کانٛہہ تہِ قٕسمٕچ، کُنہِ تہِ قٕسمٕچ کھیل ٲس، أسۍ ٲسۍ ہمیشہِ انشاءاللہ پیش قدم برونٛٹھ برونٛٹھ تہٕ ییٚمہِ پَتہٕ تہِ روزو أسۍ انشاءاللہ۔ انشاءاللہ۔ یِم ٲسۍ SHO صٲب کاکہٕ پورہ، بَڑٕ بہتریٖن۔